ٹاٹھیو بچو، ناظریٖن، السلام علیکم۔ أسۍ چھِ پران سٔتمہِ ہُنٛد کٲشُر، ییٚمیُک سبق لداخ پٮ۪ٹھ اکھ چِٹھۍ۔ آز چھِ أسۍ ییٚتھۍ پٮ۪ٹھ پران۔ ہمیز گومپاہَس منٛز چھُ بُدھ دھرمٕچن ملجن کِتابن ہُنٛد خزانہٕ موجوٗد۔ یُس یہِ ہمیز گومپا، اَتہِ چھِ بُدھ دھرم، یُس بُدھ مذہب چھُ، اَمہِ چہِ ملجہِ کِتابن ہُنٛد خزانہٕ چھُ اَتہِ موجوٗد۔ اَتھ گومپاہَس منٛز موجوٗد مٲنۍ چِتر چھِ کُل عالمَس منٛز مشہوٗر، تہٕ یِم اَتھ منٛز یِم مٲنۍ چِتر چھِ، یِم کُل عالمَس منٛز مشہوٗر۔ یِم چھِ نقٲشی تہٕ وۄستٲدلی ہٕنٛدِ شاندار نموٗنہٕ، تہٕ نقٲشی تہٕ وۄستٲدلی ہٕنٛدِ شاندار نموٗنہٕ موجوٗد۔ اَتھ گومپاہَس منٛز چھُ قرآن شریٖفُک اکھ پرٛون نُسخہٕ تہِ موجوٗد، تہٕ یُس یہِ ہمیز گومپا چھُ، اَتھ منٛز چھُ قرآن شریٖفُک اکھ نُسخہٕ موجوٗد۔ پرٛون نُسخہٕ اکھ چھُ اَتہِ قرآن شریٖفُک موجوٗد۔ از گوٚو یُتُے، جلدی لیکھے بہٕ چِٹھِ منٛز باقی گومپاہن مُتعلق تہِ۔ تہٕ یہِ چھِ أمِس دوس وَنان، لداخ پٮ۪ٹھ لیکھان، دَپان چھِ، از ہسا گوٚو یُتُے، جلدی لیکھے بہٕ چِٹھِ منٛز باقی گومپاہن مُتعلق تہِ۔ یِم باقی اَتہِ یِم وَرٲے تہِ گومپا وۄنۍ چھِ، تِمن مُتعلق تہِ لیکھٮ۪س یہِ۔ ٹٲٹھۍ صٲبَس تہٕ مٔمی ؤنۍ زِ میون نمسکار۔ تہٕ ٹٲٹھۍ صٲبَس تہٕ مٔمی ؤنۍ زِ میون نمسکار۔ ستمبر سوٗرِتھ تہٕ ہیوٗ تَرٕ بہٕ تہِ گَرٕ۔ تہٕ ستمبر مۄکلِتھ تہٕ واتہٕ بہٕ تہِ گَرٕ۔ چون یار راکیش کُمار۔